السلام علیکم، آز رنو أسۍ ہاکھ تہٕ ہَنٛد تہٕ اتھ سۭتۍ ترٛاوو أسۍ ژامَن۔ یہِ آسہِ خاص سیُن، تِکیازِ ہاکھ تہٕ ژامَن بناوو أسۍ أکِس نٔیِس اندازس منٛز۔ یہِ سیُن یِیوٕ تۄہہِ ضروٗر پسنٛد تہٕ بیٚیہِ آسِوٕ نہٕ تۄہہِ یہِ زانٛہہ کھیٚمٕژ۔ تہٕ پٔکِو کرو شروٗع أسۍ۔ یتھ ٹوٗکرِ منٛز چھُ مےٚ نیوٗمُت اوٚڑ کِلوٗ ہاکھ تہٕ بیٚیہِ چھِ مےٚ یہِ 100 گرام ہَنٛد کٔڑمٕژ۔ ہَنٛد چھِ مےٚ گری پننی آنٛگنہٕ منٛز کٔڑمٕژ تہٕ ہاکھ تہِ چھُ اَسہِ پننی وارِ ہُنٛد۔ تہٕ یہِ کرو أسۍ نیُک نیُک تہٕ صاف کٔرِتھ چھلن بہٕ یہِ ہاکھ تہٕ ہَنٛد ییٚمہِ تٕرنہِ آبہٕ سۭتۍ اصل پٲٹھۍ۔ تہٕ اَمہِ پتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پرٛون رایِس کُکرُک بانہٕ، اَتھ منٛز تھوٚو مےٚ آب تہٕ اَتھ منٛز ترٛوو مےٚ یہِ ہاکھ تہٕ ہَنٛد۔ اَتھ دِمو أسۍ اصل پٲٹھۍ پھٕکَر۔ پٮ۪ٹھٕ تھاوو أسۍ اَتھ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ گۄڈٕنٮ۪تھ تیار۔ تہٕ یہِ چھُ وۄنۍ پھٕکَر لٔگِتھ تیار۔ یہِ چھِ سبٕز سبٕز ہاکھ تہٕ بیٚیہِ یہِ ہَنٛد۔ تہٕ پھٕکَر دِنہٕ سۭتۍ چھِ یۄس یہِ ہَنٛد چھِ آسان، اَتھ چھِ آسان تھوڑا ٹیٚچھَر، تہٕ اَمہِ سۭتۍ چھُ یہِ ژَلان۔ تہٕ یَپٲرۍ أنۍ مےٚ یہِ چھٲنۍ تہٕ چھانہِ منٛز ترٛاوٕ بہٕ یہِ تہٕ پھیانہٕ بہٕ یَتھ یہِ آب۔ آب پھیرنِتھ ہیٚکِو تُہۍ تھوڑا یَتھ چِڑ تہِ دِتھ، مگر بہٕ دِمہٕ نہٕ کینٛہہ۔ تہٕ وٕچھِو حظ، اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ ترٛاوو أسۍ یہِ ہاکھ تہٕ ہَنٛد مِکسی جارَس منٛز، پٮ۪ٹھٕ تھاوو أسۍ اَتھ ڈَکھَن تہٕ بَناوو أسۍ اَتھ پیوٗرے۔ تہٕ پیوٗرے چھِ سٲنۍ تیار۔ وٕچھِو سا، سبٕز سبٕز پیوٗرے۔ تُہۍ ہیٚکِو یَتھ نیامہِ منٛز دَگ تہِ دِتھ۔ یَپٲرۍ أنۍ مےٚ وۄنۍ تٲو، تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ تِلَس 2 چمچہٕ۔ تیٖل ہیٚکِو تُہۍ اکارڈنگلی استعمال کٔرِتھ، کوٗتاہ چھُو تُہۍ کھٮ۪وان۔ یہِ چھُ مےٚ پھل تیٖل، پھل تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یہِ ہاکھ تہٕ ہَنٛد پیسٹ ییٚتھۍ منٛز تہٕ دِموس أسۍ وۄنۍ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیَم فلیمَس پٮ۪ٹھ تہٕ کَرہون أسۍ یہِ تیار، یوٚت کال اَسہِ یہِ آب شرٛوپہِ اَتھ۔ وٕچھِو حظ، بیٚیہِ ترٛاوو یَتھ أسۍ رُہنہٕ پیسٹ 1 چمچہٕ، چھُ مےٚ نیامہِ منٛز دوٚگمُت۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتہِ یِم ترٛےٚ سبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس یہِ دالچیٖن پیوٗنٛت اَکھ، بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ، بیٚیہِ ترٛاوَس بہٕ یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس بہٕ یہِ گرم مسالہٕ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس بہٕ بٲدیان اوٚڑ چمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتہِ گرکُلی مرژٕوانٛگن 1 چمچہٕ۔ تہٕ یِم سٲری مسالہٕ ترٛٲوِتھ دِمہٕ بہٕ یَتھ بیٚیہِ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، آرام سۭتۍ چھِ یَتھ تٔلِنۍ دِنۍ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ آب اوٚڑ لیٖٹر۔ آب اوٚڑ لیٖٹر ترٛٲوِتھ دِمہٕ بہٕ یَتھ بیٚیہِ کھَلَن تہٕ وٕچھِو، چھُ تیار۔ تہٕ یَپٲرۍ چھِ مےٚ نِمٕژ یہِ اوٚڑ کِلوٗ ژامَن، اَتھ چھِ مےٚ بٔڑۍ بٔڑۍ ژَکَل کٔرمٕتۍ تہٕ یہِ چھِ مےٚ تھٲومٕژ تٔلِتھ۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ، اَکہِ اَکہِ پیٖسہٕ ترٛاوٕ بہٕ یہِ یَتھ ہاکَس تہٕ ہَنٛدِ رَسَس منٛز۔ وٕچھِو حظ، کیُتھ سَبٕز سَبٕز گوٚو اَسہِ تیار تہٕ دِمہوس کھَلَن کھَلَن۔ آہا، وٕچھ حظ۔ تہٕ لاسٹَس ترٛاوو أسۍ اَتھ نوٗنہٕ چمچہٕ ڈۄڈ۔ تُہۍ کوٗتاہ چھُو نوٗن کھٮ۪وان، تُہۍ ترٛٲیِو اکارڈنگلی۔ نوٗن ترٛٲوِتھ رَلاوون أسۍ یہِ بیٚیہِ۔ تہٕ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھَن یَتھ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لو تہٕ کَرُن أسۍ یہِ تیار، یوٚت کال یہِ آب شرٛوپہِ یَتھ۔ تہٕ أسۍ کَرہون وۄنۍ یہِ چیک۔ اوہ، ماشاء اللہ، وٕچھِو کیُتھ ہاکھ، ہَنٛد تہٕ ژامَن سیُن چھُ اَسہِ تیار گوٚمُت۔ وٕچھِو یہِ کیُتھ شوٗبہِ دار تہٕ مَزٕ دار چھُ۔ وٕچھِو حظ، آہا، ماشاء اللہ۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرہون أسۍ یہِ۔ وٕچھ حظ، آہا، مَزٕ دار ژامَن تہٕ بیٚیہِ ہاکھ تہٕ ہَنٛد۔ ہَنٛد چھِ صحتہٕ خٲطرٕ واریاہ ضروٗری، تِکیٛازِ اَتھ منٛز چھِ مَلٹی وایٹَمِنٕز یِوان لَبنہٕ۔ تہٕ یہِ ٲسۍ پَتہٕ وَتہٕ پٮ۪ٹھَے سٲنۍ زیادٕ کھٮ۪وان۔ تہٕ اَسہِ تہِ کٔر آز ٹرٛاے۔ وۄمید چھِ زِ تۄہہِ یِیِوٕ یہِ سٲنۍ أزِچ یہِ ریسِپی پَسنٛد تہٕ بیٚیہِ بَنٲیِو تہِ تُہۍ گَرِ۔ تہٕ بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ سٲنۍ چَنَل تہِ سَبسکرٛایب کَران، فالو بَٹَن تہِ دَباوان، بیٚیہِ ٲسۍزیو شِیَر تہِ کَران۔ تہٕ أسۍ میلو بیٚیہِ کینٛژھن نَیَن ریسِپِیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔